ہتو رحمانو، بیہو شنٛگتھٕے، بیہہ شنٛگتھٕے، ہمسایو کھٲر ساروٕے کھٔسیٖل۔ یتھو تولن اوٚبرُک قہر، یتھو پیٚیی وٕنۍ روٗد، تو نٮ۪بر نیر رحمانا۔ ہتے مۄختہٕ کیازِ یژھانٕے چھے ژےٚ، کتھٕے پٮ۪ٹھ لاجس کرٛٮ۪کہٕ دِنہِ دُپہرن؟ وٕنکیٚنَے شۄنٛگنُک ٹایم، کتھٕے کُن ہوو نے؟ ہتو زنو چھُکھ عربُک پرنس، فونٕے ما چھُکھ اتھٕ منٛز تراوان؟ تو اورو گام جہان ڈلس منٛز کھٔسیٖل وٹان، تو ژٕ چھُکھ نہٕ وٕچھان گگرایہِ کہرامے تُلان یتھ۔ ہتو یتھو دِیی روٗد دٲرِتھ، ژٕ چھُکھ ونان وٕنکیٚن تہِ، ژےٚ کتھ کُن ہوو نے؟ نَے مۄختہٕ، اسہِ ٲسۍ زٕ دۄہ ہٮ۪تھ نفر تٔتۍ۔ نَے سُہ سونٛچہِ نہ رُدُک وُدُک، نَے مہ ہےٚ ٹینشن۔ بیٚیہِ چھکھ خٲلی تھاوان یِمن ہمساین نظر، یِمو کیٛاہ کوٚر تہٕ کیٛاہ نہٕ کوٚر۔ اتے ژٕ کیٛازِ اور سونٛچان زیادٕ؟ تو اژ واپسٕے رحمانو، اژ واپسٕے۔ تو ژےٚ چھُے نہٕ گِنُک غرض تہٕ بیٚہو اندر کُن ترٛپہٕ کوٚٹھ۔ ژےٚ عادتھٕے چھُے أتھۍ، ژےٚ کتہِ اندی وۄنۍ اتھ کینٛہہ؟ بیٚہو اندر کُن، دیو مے گژھنہٕ، بٲلیو کرکھ مےٚ تہِ ٹایم ضایع ییٚتٮ۪ن۔ او بہری، تُہۍ کیٛازِ یوٚتَس کھستا کُلٮ۪ن تَل؟ أتٮ۪ن کھٔسیٖل وَٹتا، روٗد پیٚتا یَتھ گگراے گژھتا۔ ژٕ کیٛاہ کرتا ییٚتٮ۪ن؟ پونٛسہٕ وونٛسہٕ کھٮ۪تا بہٕ؟ بہٕ نہٕ یہِ عاشقی واشقی نِولا اَنتا بہٕ دُکان پٮ۪ٹھ، بہٕ نہٕ یہِ تہِ دِتا۔ ژٕ کیٛاہ کرتا ییٚتٮ۪ن؟ بھائی، تھوڑا سا آرام کرنے کے لیے ادھر آئے تھے ان درختوں کے نیچے، کیونکہ ہم زیادہ تھک گئے، کیا کریں؟ ہتو بہریو، یتھو کوٚرُن کرٛہُن آسمان۔ ژٕ چھُکھو وٕنکیٚنٕے دپان تام کڑ، یہِ ہاو گژھِ کھٔسیٖل خراب، مےٚ ژھٕنایکھو ژٕ گرِکٮ۪ن اتہِ کٔڑِتھ۔ ہتو دم کر دم، رٹہِ عاشقی رس کر، امہِ سۭتۍ گژھِ نہٕ یِم دند بیٚیہِ صاف۔ لگاو نیولا رس، امہِ سۭتۍ یی سیٹنگ ژےٚ تہٕ پک، وۄتھ جلدی، وۄتھ جلدی، مو بیٚیہِ ییٚتٮ۪ن وٕچھنہِ مےٚ۔ نو ماشک راج، یہِ کۄس ذاتھا چھےٚ تتھ ڈلس منٛز ترٲمٕژ، پانہٕ چھُکھ بیوٗٹھمُت تتھ بیرِ پٮ۪ٹھ؟ ہتو بے دوٗرے ہارٹ فیل گٔیایس یِم وٕچھِتھ، تو یہِ کیٛاہ ہو کرٛہِنۍ ذاتھا؟ مےٚ دوٚپ یتھ آسمانس کیٛازِ کھوٚت یہِ کرٛہنیار؟ ہتو ییٚلہِ یِمے کرٛہنہِ بلاے ترٛاوِ یتھ ڈلس، تیٚلہِ کیٛاہ گژھٮ۪س؟ ہتو ژےٚ زٕ دۄہ لٔگی، یِمو ہمسایو کھٔٹ راتھٕے سۄ کھٔسیٖل۔ زٕ دۄہ گٔیی ژےٚ یوٗرۍ، وُنہِ چھُے نہٕ ژےٚ کھٔسیٖل ڈوٗر سپدیمٕژ۔ تو رووُے کتھو کُن ژےٚ؟ نَے موج، ییٚلہِ نہٕ ژےٚ راتہٕ پٮ۪ٹھ سونٛچاتھ اَمہِ کھٔسیٖلہِ ہُنٛد تہٕ بیٚیہِ میون، وۄنۍ کَتھٕے پٮ۪ٹھ آیَکھ یور بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ مےٚ ٹٮ۪نشَن تُلنہِ؟ نیرِ مےٚ ہیٚتِکھ پانَے بھاے بَچاوُن اَمہِ روٗدٕ نِش۔ اگر ژٕ ییٚتی بیٖٹھٕکھ، اَتھَے پیٚیہِ تیٚلہِ روٗد۔ ہتو بہٕ آسہٕ ہا دۄیہِ لٹہِ ؤژھمٕژ۔ اکہِ لٹہِ کٔمۍ ووٚن، مگر ژےٚ پَیی چھے چٲنی پریشٲنی، ہُمۍ خانٛدرٕ پریشٲنی رٔٹۍ نہ۔ ہُمِس مٲلِس اگر نہٕ بہٕ ؤلۍ تہٕ ؤلۍ وَنَے، سُہ کیٛاہ کَری پانہٕ؟ ہتو سُے باورٕ تہٕ برٛیٹھ چھُے۔ وۄنۍ وَن تَم، یہِ کۄس ذاتھا ترٛٲوٕتھ تَتھ ڈَلَس تہٕ یہِ کَتہِ پٮ۪ٹھ تٲرٕتھ؟ ہتو یِم وٕچھِتھ ہے ہٲبتھ گوٚو مےٚ تہٕ باقٕے یَپٲرۍ ہمسایے ژَلن اگر یِم تُکُن لٔگۍ۔ تَے موجہِ مٲلِس نَے ؤنۍ زِ، یہِ نَے تٔمِس وَنٮ۪کھ تہٕ سُہ لاگہِ یورٕ گژھُنُے لڑٲے۔ یِمن ہے پیٚیہِ 4000 ڈبل چندٕ دِنۍ۔ یِمے چھِ بِہٲرۍ، یِمے چھِ بِہارٕ پٮ۪ٹھ تٔرمٕتۍ۔ ژٕ چھَکھ نہٕ وٕچھان، اگر نہٕ یِم مےٚ نِہَے نَے، اَتھ کیٛاہ اَندِ ہا مےٚ کُن زوٚن؟ بے ختم آسہٕ ہا گوٚمُت۔ تُل وۄنۍ جانہٕ کوٚرُتھ، یِم پونٛسہٕ کَتہِ أنِتھ؟ تو ییٚلہِ أسۍ چھِ منٛگان، رۄپَے نَے ٲسٕے کُنہِ آسان۔ یہِ کَپٲرۍ درٛاے وۄنۍ پونٛسہٕ؟ یہِ ٲسٕے نا پانَس پٮ۪ٹھ یہِ کٲم آز، پَنٕنۍ سختی کٔرٕتھ یِمنٕے حوالہٕ وۄنۍ۔ وۄنۍ کَر تو جلدی، کَرناو تا کینٛہہ، اَنناو تو یہِ کھٔسیٖل گَرٕ، سُہ آسہِ مول تہِ تَتہِ پریشان آسی۔ یہِ چھُنہ روٗد پٮ۪ٹھٕ اَیزان، یہِ چھُکھ نا وٕچھان کرٛہُنُے گوٚو آسمان، گگراین ہُنٛد اَمبارَے کوٚرُن یَپٲرۍ وُزمَل، وٕچھ گژھان کیٛاہ چھِ۔ تَے موجہِ نیرِ پُشراے ژٕ یہِ کٲم مےٚ، یا چھِ مےٚ مَنٹہِ، یہِ کَرٕ بہٕ پانَے سٲرٕے۔ ژٕ کر میٛٲنی کٲم، ژٕ کرناے خانٛدرَسٕے کینٛہہ جلدی پَہَن۔ نیر ژٕ، ژٕ اَن ڈیٹ روٚٹوا تِمَن؟ وۄنۍ کٔرۍتو جلدی، تِمَن تہِ ہیٚتو مشوَرٕ جلدی پَہَن، وازٕ پازٕ أنۍزیون اَصٕل پَہَن، جان پَہَن۔ نہ وَلہٕ، ییٚلہِ ژےٚ وۄنۍ یہِ کامہِ پریشٲنی پانَس پٮ۪ٹھ ہیٚژٕتھ، سۄ پریشٲنی ہے مےٚ ہیٚژمٕژ تہٕ ژےٚ کَتھ چھُے وۄنۍ تور سیٚزُن؟ تہٕ وازٕ کوٚرُم تیُتھ دُرٕ دان، چون خانٛدر گژھِ روزُن ناماوار۔ ژٕ کر خٲلی یِہوٚے کٲم نا، وۄنۍ چھُنہ اَپٲرۍ گژھُن پَتہٕ یِمَن دَپنہِ وَپنہِ رِشتہٕ دارَن ہمسایَن۔ ہَتو بہٕ کۭژاہ کٲم ہٮ۪مَے لَگہِ ہا مَٹہِ۔ کر وۄنۍ جلدی پَہَن کھَس گَرٕ، اَتے کَرو مشوَرٕ سٔمِتھ مِلِتھ جُلِتھ تِمَن سۭتۍ تہِ تہٕ پانہٕ ؤنۍ تہِ کَرو۔